نکاح وِزِ چھِ أسۍ سۄے رٲضۍ کران۔ پۄپھو گژھِ نہٕ ناراض گژھُن، مامہٕ گژھِ نہٕ ناراض گژھُن، پِتٕر گژھِ نہٕ ناراض گژھُن، بیٚنہِ گژھِ نہٕ ناراض گژھنہِ، بیمہٕ گژھِ نہٕ ناراض گژھنہِ، ہمساے گژھِ نہٕ ناراض گژھُن، کُلیٖگ گژھِ نہٕ ناراض گژھٕنۍ، نیبرہُڈ گژھِ نہٕ ناراض گژھُن۔ اَکوے چھِ أسۍ نٮ۪بر کڑان نکاح وِزِ رشتہٕ۔ چھُ اکھ عٲلِم لیکھان، دپان، سارنٕے چھِ أسۍ پننِس نکاحس منٛز دِوان جاے، صرف نہٕ اسلامس۔ اسلامس چھِ أسۍ دپان، ژٕ روز دۄن ترٛٮ۪ن دۄہن نٮ۪برٕ کنہِ، یوٚتام اتہِ خاندر مۄکلہِ۔ ییٚلہِ خاندر مۄکلہِ، تمہِ پتہٕ کرو أسۍ بیٚیہِ بحث۔ مگر آز اژِ ہٮ۪کھ ژٕ اندر، اتہِ مانی نہٕ میٲنۍ موج، اتہِ مانی نہٕ میٲنۍ کوٗر، اتہِ مانی نہٕ میون پِتٕر، اتہِ مانی نہٕ میون بوے، اتہِ مانی نہٕ میون کُلیٖگ کینٛہہ، اتہِ مانی نہٕ میون سرکل کینٛہہ۔ تِمن گژھِ تُمبکھ نٲر آسٕنۍ، تِمن گژھِ ڈیکوریشن آسُن، تِمن گژھِ ہشہِ کٲنٛٹھ تہٕ نۄشہِ کٲنٛٹھ آسُن، تِمن گژھِ اسراف تہٕ تبذیر آسُن۔ رۄب دپان، تُہۍ چھِو مسلمان۔ ییٚلہِ تُہۍ مسلمان چھِو، نو ڈاؤٹ کہ you have different school of thought, but ultimately you represent himself as Muslim. کانٛہہ آسہِ حنفی، کانٛہہ آسہِ اہل حدیث، کانٛہہ آسہِ شافعی، کانٛہہ آسہِ مالکی، ڈزنٹ میٹر۔ مسلمانٕے چھِنہ سٲری۔ ییٚلہِ أسۍ مسلمان چھِ، مسلمانسٕے چھُ رۄب کران آلو۔ دپان چھُس، ییٚلہِ ژٕ نکاح کرکھ، ژٕ کیٛاہ کرکھ؟ اتقوا اللہ حق تقاتہ۔ ژٕ کھوٗژِ پننِس رۄبس۔ دُنیاہس کھوٗژِ نہٕ۔ دُنیا کیٛاہ وَنی؟ ہشہِ کٲنٛٹھ دِ، دِمہٕ وا؟ دُنیا وَنی نۄشہِ کٲنٛٹھ چھُ دیُن، دِمہٕ وا؟ دُنیا وَنی کیٛاہ چھُ کرُن؟ مٲنٛزِ راتھ گٮ۪وَن وٲلۍ چھِ اَنٕنۍ، گٮ۪وَن واجنہِ چھِ اَنٕنۍ۔ اوٚتام ٲسۍ گٮ۪وَن وٲلۍ یوت، وۄنۍ کیٛاہ چھِ؟ گٮ۪وَن واجنہِ۔ دُنیا دَپی اسراف کر، دُنیا دَپی تبذیر کر، دُنیا دَپی فضوٗل خرچی کر، ژٕ کرکھا؟ مگر کران چھِ أسۍ، أسۍ چھِ دُنیہُکُے مانان، دیٖن چھِ أسۍ کمٕے پہم مانان۔ دیٖن چھُنہٕ اَسہِ زیادٕ وٮ۪ژان، لوگُے وۄنۍ یِمو مولوِیو وَنُن۔ پتہٕ چھِ وَنان، یِم چھِ آسان لِمِٹِڈ، یِمن چھِ آسان نیرو ماینڈِڈ چھِ یِم آسان۔ لہذا یہِ اَسہِ خۄش چھُ گژھان، تی کرو۔ اَسہِ چھُ تھوٚومُت دیٖن پننہِ مرضی تابع۔ أسۍ چھِنہٕ دیٖنس پتہٕ پتہٕ پکنہٕ خٲطرٕ تیار، اوے چھُ زوال۔ 58 ممٲلِک چھِ مُسلمان، 58 ممٲلِک۔ پاپولیشن لحاظ چھُ دوٚیمِس نمبرس پٮ۪ٹھ۔ کٔژمِس نمبرس پٮ۪ٹھ؟ سٹیبلٹی چھکھا؟ سٹینڈ وِد اون چھا؟ پرٛٮ۪تھ جایہِ پٲزار، پرٛٮ۪تھ جایہِ دُتکار، پرٛٮ۪تھ جایہِ پھٹکار۔ وجہ؟ بدل گوٚژھ گۄڈٕ لگُن علمی نظامس، تیٚلے مومن ہیٚکہِ روٗزِتھ سلامت۔ ژےٚ بٲطل فلسفن چھے بنگہِ دِژمٕژ، توے مومن بنُن زونُتھ قدامت۔ ژےٚ مرِہی روٗس امریکہ کھۄرن تل، شرط چھے بس محمد سٕنٛز وفادٲری صلی اللہ علیہ۔ اگر از تہِ ویجبیور، اسلام آباد، آنچی ڈورا، ویٖر، گام، قصبہٕ، شہر پیغمبر صلی اللہ علیہ وسلمس پتہٕ پتہٕ پکہِ ہن، پکان چھا؟ نکاح وِزِ چھِ أسۍ سۄے رٲضۍ کران۔ پۄپھو گژھِ نہٕ ناراض گژھُن، مامہٕ گژھِ نہٕ ناراض گژھُن، پِتٕر گژھِ نہٕ ناراض گژھُن، بیٚنہِ گژھِ نہٕ ناراض گژھنہِ، بیمہٕ گژھِ نہٕ ناراض گژھنہِ، ہمساے گژھِ نہٕ ناراض گژھٕنۍ، کُلیٖگ گژھِ نہٕ ناراض گژھٕنۍ، نیبرہُڈ گژھِ نہٕ ناراض گژھُن۔ اَکوے چھِ أسۍ نٮ۪بر کڑان نکاح وِزِ رشتہٕ۔ چھُ اکھ عٲلِم لیکھان، دپان، سارنٕے چھِ أسۍ پننِس نکاحس منٛز دِوان جاے، صرف نہٕ اسلامس۔ اسلامس چھِ أسۍ دپان، ژٕ روز دۄن ترٛٮ۪ن دۄہن نٮ۪برٕ کنہِ، یوٚتام اتہِ خاندر مۄکلہِ۔ ییٚلہِ خاندر مۄکلہِ، تمہِ پتہٕ کرو أسۍ بیٚیہِ بحث۔ مگر آز اژِ ہٮ۪کھ ژٕ اندر، اتہِ مانی نہٕ میٲنۍ موج، اتہِ مانی نہٕ میٲنۍ کوٗر، اتہِ مانی نہٕ میون پِتٕر، اتہِ مانی نہٕ میون بوے، اتہِ مانی نہٕ میون کُلیٖگ کینٛہہ، اتہِ مانی نہٕ میون سرکل کینٛہہ۔ تِمن گژھِ تُمبکھ نٲر آسٕنۍ، تِمن گژھِ ڈیکوریشن آسُن، تِمن گژھِ ہشہِ کٲنٛٹھ تہٕ نۄشہِ کٲنٛٹھ آسُن، تِمن گژھِ اسراف تہٕ تبذیر آسُن۔ مگر ییٚلہِ أسۍ قرآن پرو، بلا لحاظ مسلک و جماعت، معراج چھِنہ مانان سٲری، معراجس ما کرِ کانٛہہ انکار؟ معراج کوٚر نا رسول اللہ صلی اللہ علیہ وسلم؟ تورٕ کیٛاہ اوٚنُکھ تحفہٕ؟ سۄ چھَنہٕ اَسہِ پَتہٕے۔ اَسہِ چھُ حلوٕ تحفہٕ پَتہ، بیٚیہِ یِہوٚے کھٔزرا ؤزرا، بیٚیہِ اَمہِ دۄہ کۄکَر پوٗتا مارُن، یِہوٚے گوٚو معراج۔ یہِ چھَنہٕ پَتہٕے تحفہٕ کیٛاہ اوٚن معراجُک محمد رسول اللہ۔